لول چون آمُت ہا شوٗبہٕ وٕنہِ، لول چون آمُت ہا شوٗبہٕ وٕنہِ، أسۍ چون جمال وٕچھنے آے۔ لول چون آمُت ہا شوٗبہٕ وٕنہِ، أسۍ چون جمال۔ یہِ نعتِ مقدس پوٚر مےٚ اَوَے، نۄمنٕے دربارن منٛز چھُ آسان یِم جلوٕ۔ نۄمنٕے دربارن منٛز چھُ آسان یِم جلوٕ، چاہے باقٕے پتہٕ کیٛاہ وَنن، تِہُنٛد عقیٖدٕ، تِہُنٛد نظریہ کیٛاہ آسہِ، تُکُن گژھِ نہٕ وق راوراوُن، تُکُن گژھِ نہٕ وق راوراوُن کینٛہہ۔ ٲخرس کیٛاہ کرٕ بہٕ یہِ نعتِ پاک مۄکلاو، بہٕ کرٕ حدیث مبارک مختصر پٲٹھۍ، 2 منٹ لگن اتھ انشاءاللہ۔ اکھ حدیث مبارک بیان تاکہِ سٲنِس عقیٖدس میلہِ انشاءاللہ امہِ سۭتۍ پوچھر۔ ہول گوم جگرس دیدار کرنہِ، ہول گوم جگرس دیدار کرنہِ، أسۍ چون جمال وٕچھنے آے، أسۍ چون جمال۔ نازک بدنس سیمان تلہِ قربان لگہوے سر تا پا، قربان لگہوے سر تا پا۔ دوٚپمَے، زُو میانہِ نبیا لگہِ دِتھ اَسہِ درشُن، ژےٚ تہِ کیٛاہ چھُے؟ أسۍ حض چون جمال وٕچھنے آے۔ أسۍ نہٕ سۭتۍ گژھن، أسۍ گژھو منور میانہِ نبی دِتھ اَسہِ درشُن، ژےٚ تہِ کیٛاہ چھُے؟ أسۍ حض چون جمال۔ مرحبا لول چون آمُت ہا شوٗبہٕ وٕنہِ، أسۍ حض چون جمال۔ لول چون آمُت ہا شوٗبہٕ وٕنہِ، أسۍ حض چون جمال۔ زُلف چھِ رویس نقاب کٔنہِ، یُتھ آسہِ ماس ابرس چھاے۔ زوٗد میا یِمن واللیل موین، مویہِ تھاو پتھ کُن، رویہِ اَسہِ نَنہِ، أسۍ حض چون جمال وٕچھنے آے۔ مویہِ تھاو پتھ کُن، رویہِ اَسہِ نَنہِ، أسۍ حض چون جمال۔ مرحبا لول چون آمُت ہا شوٗبہٕ وٕنہِ، أسۍ حض چون جمال وٕچھنے۔ ہول گوم جگرس دیدار کرنہِ، أسۍ حض چون۔ دوٗرِ دوٗرِ وٕچھ ما ہا شوٗبہٕ وٕنہِ، ابروے کمان تیٖر لایا، سیٖنہٕ بودارے سیپر کَنہِ، أسۍ حض چون جمال وٕچھنے آے۔ سیٖنہٕ بودارے سیپر کَنہِ، أسۍ حض چون جمال۔ لول چون آمُت ہا شوٗبہٕ وٕنہِ، أسۍ حض چون جمال۔ ہول گوم جگرس دیدار۔ سیٚزِ چون۔ تیٖر منٛز چون ییٚلہِ یاسنہِ غیرتس منٛز باغ جگرس جاے، نیرس نہٕ یوٚدوَے فرہاد کنہِ۔ سیٚزِ چون جمع وُچھنے لول چون آمُت آشوب وُنہِ۔ سیٚزِ چون ہول گوٚو جگرس دیٖدار کنہِ۔ سیٚزِ چون ہول گوٚو جگرس دیٖدار کنہِ۔ سیٚزِ چون یار دود فقیر کوتاہ وَنہِ، آفتاب عشقنہِ دۄد گاے گاے، وۄنۍ ہا کھٔٹِتھ سِر مانَے۔ سیٚزِ چون جمال وُچھنے آے، وۄنۍ ہا کھٔٹِتھ سِر مانَے۔ سیٚزِ چون جمال وُچھنے آے، لول چون آمُت آشوب وُنہِ۔ سیٚزِ چون جمال وُچھنے آے، ہول گوٚو جگرس دیٖدار کنہِ۔ سیٚزِ چون جمال وُچھنے آے۔ بارك وسلم تسليما كثيرا كثيرا، وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. آمين يا رب العالمين. تۄہہِ سارنٕے حضراتن تُہنٛدِ اطمینانِ قلبہٕ خٲطرٕ گٔژھِو یہِ حدیث مبارک فرمو رسول کریم صلی اللہ تعالی علیہ وسلم، مثل الجلیس الصالح والسوء۔ رٕژِ مجلس ہٕنٛز تہٕ بُرٕ مجلس ہٕنٛز مثال کٔر بیان جناب محمدی۔ فرمووُکھ، کحامل المسک ونافخ الکیر۔ توجہ سان بوٗزِو، بس یہِ چھُ ژھوٚٹ تہٕ موٚٹ حدیث مبارک، مگر نمن مجالسن منٛز سون بِہُن چھُنہٕ انشاءاللہ المستعان ضایع گژھان کینٛہہ۔ حضور صلی اللہ علیہ وسلم فرمو، مجلسن چھِ مثال، زٕ مجلس، اکھ گٔے صالح مجلس، ییٚتٮ۪ن ذکر اللہ آسہِ، ییٚتٮ۪ن نبی پاکن ہٕنٛز ذکر آسہِ، درود خوانی آسہِ، نعت خوانی آسہِ، توبہ استغفار کوٚروٕ تۄہہِ ییٚتٮ۪ن۔ یہِ چھا مجلس رٕژ کِنہٕ یہِ چھِ نعوذ باللہ من ذالک بُرٕ؟ ؤنِو حض، یہِ چھا رٕژ مجلس؟ امِچ مثال کٔر بیان جناب محمدی۔ فرمووُکھ، یہِ چھِ مثال عطرِ دُکانٕچ۔ کمِچ؟ عطرِ دُکانٕچ۔ بُرٕ مجلس گٔے، تمِچ مثال گٔے کھاروانٕچ سۄ بٔٹھ۔ عطرِ دُکانٕچ مثال تۄہہِ آیوٕ یوٚتھس، ییٚتٮ۪ن چھِنہ مولانا حضرات علماء کرام، یِم کرن تُہنٛدِ خٲطرٕ دعا، یِہنٛدیو اوصافو منٛز، بلکن اللہ تعالیٰ ہن بوٗز تۄہہِ تہِ کینٛہہ صفت لاریو۔ یی کوٚر بیان اتھ حدیث پاکس منٛز نبی پاک صلی اللہ علیہ وسلم۔ وٕچھِو کمہِ انداز فرمووُکھ، اگر تُہۍ عطرِ دُکانس پٮ۪ٹھ گٔیوٕ، اتٮ۪ن کھٔتِو تُہۍ عطرِ دُکانس پٮ۪ٹھ، یُس یہِ عطار آسہِ، عطر فروش آسہِ، یہِ تُلہِ امہِ منٛز عطرِ بوتلہِ ہن، پتہٕ چھُ یہِ متھان کتھ؟ اتھس۔ گۄڈٕ دپان، میون چیٖز وٕچھ کیُتھ چھُ، یہِ عطر وٕچھ کِژھ چھِ۔ چھا ہاوان کِنہٕ نہ؟ نبی پاک علیہ الصلوۃ والسلام فرمو، یہِ کرِ یہِ عطار، یہِ متھِ تُہنٛدٮ۪ن پلون، یہِ متھِ تُہنٛدٮ۪ن اتھن۔ وَإِمَّا أَن تَبْتَاعَ مِنْهُ، اگر تۄہہِ عطر پسند آیوٕ، تُہۍ ہیٚیِو أمِس عطرِ شیٖشہ مٔلۍ۔ چھا؟ اگر تۄہہِ عطر پسند آیہِ، تُہۍ ہیٚیِو أمِس عطرِ شیٖشہ مٔلۍ۔ اگر نہٕ وۄنۍ مٔلۍ تہِ گٔیِو کینٛہہ، تیٚلہِ کیٛاہ کٔرِو؟ وَإِمَّا أَن تَجِدَ مِنْهُ رِيحًا طَيِّبَةً۔ اگر نہٕ مٔلۍ تہِ ہیٚیِو، عطرِ قطرٕ آسن پتھر پیمٕتۍ، سُہ لارِ تُہنٛدٮ۪ن پلون تہٕ تۄہہِ تہِ یی عطرِ مُشک۔ تۄہہِ چھا سمجھ یِوان؟ تُہۍ چھِو یتھ مجلس منٛز بِہِتھ۔ بنیوٕ نہٕ تُہۍ عٲلِم، بنٲیِو تُہۍ یہِ، مگر یتھ مجلس منٛز میلہِ تۄہہِ سۄ صحبت، کینٛہہ نتہٕ کینٛہہ، کُنہِ نتہٕ کُنہِ چیٖزس گٔژھِو تُہۍ اُمیدوار انشاءاللہ۔ گٔژھوا کِنہٕ نہ؟ رحمت چھُ رب سٕنٛز برسان، تُہۍ گٔژھِو تتھ اُمیدوار۔ یہِ چھےٚ مجلسٕچ مثال۔ یہِ ووٚن مےٚ یتھ مجلسہِ منٛز۔ گوٚو عطرِ قطرٕ آسن پتھر پیمٕتۍ، یِم لارن تُہنٛدٮ۪ن پلون، ضروٗر لارن تُہنٛدٮ۪ن پلون۔ ییٚلہِ تُہۍ وۄنۍ یورٕ وارٕ کار نیٖرِو نٮ۪بر، ییٚلہِ تُہۍ وۄنۍ گٔژھِو عطرٕ دُکان پٮ۪ٹھ، آوُکھ نا ژٕ، چٲنۍ پلو آسن معطر۔ بیٛاکھ دپہِ ہے، ژٕ کتہِ آمُت، ژےٚ چھُے عطرِ مُشُک یِوان۔ ییٚمِچ مثال چھے بدل، چٲنۍ زٮ۪و گٔژھ بدلٕنۍ أزکہِ پتہٕ۔ ییٚلہِ ژٕ نٮ۪بر نیرکھ، چون کلام گوٚژھ بدلُن۔ ییٚلہِ کانٛہہ وَنی، ژٕ کتہِ اوسُکھ؟ دٔپۍزٮ۪س، بہٕ چھُس تِمن مجلسن منٛز بیٚہوان، ییٚتہِ زبٲنۍ تہِ چھُ تقویٰ میلان، أچھن تہِ چھُ تقویٰ میلان، کنن تہِ چھُ تقویٰ میلان۔ مےٚ میوٗل تقویٰ، بہٕ گوٚوُس معطر یتھ مجلس منٛز۔ اتہِ ٲسۍ عطر فروش بِہِتھ، اتہِ اوس میون یہِ مولوی صٲب ونان کتھ، اتہِ اوس میون یہِ اشفاق صٲب کتھ ونان۔ مےٚ کٔر اتھ پٮ۪ٹھ عمل تہٕ بہٕ تہِ گوٚوُس معطر۔ یِم ٲسۍ عطر بٲگراوان۔ یہِ کلامِ مصطفیٰ چھُ عطر، چھا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ کٕنن وٲلۍ گٔے اَمِکۍ علماء کرام، مقررین حضرات، یِم تۄہہِ یہِ عطر دِوان چھِ۔ اگر تُہنٛز زٮ۪و گژھِ معطر، أچھ گژھن معطر، اَتھٕ گژھن معطر، یہِ مُشُک یی تۄہہِ پتہٕ واریاہ۔ ییٚلہِ واریاہ وٕچھن، یِم تہِ گژھن تۄہہِ کُن پتہٕ تھاوُن پنُن رجوع بڑاوُن، رجحان بڑاوُن۔ یہِ چھِ اَمہِ مجلسٕچ مثال۔ بیٛاکھ گٔے ہۄ سنگت، سۄ سنگت ژٔٹِو، سۄ صحبت کٔرِو ترک۔ جوانن چھُس ونان، شرٲبۍ مہٕ تھٲیوُکھ پنٕنۍ سٲتھی کینٛہہ، زٲرۍ مہٕ تھٲیوُکھ پنٕنۍ سٲتھی کینٛہہ، چرسی مہٕ تھٲیوُکھ پنٕنۍ سٲتھی کینٛہہ، یِم لہو لغویاتن سۭتۍ آسن میل جول بڑاوان، تِم مہٕ تھٲیوُکھ پنٕنۍ سٲتھی کینٛہہ، یِم وقت آسن گُزاران سڑکن پٮ۪ٹھ، وتن پٮ۪ٹھ، تِمن سۭتۍ مہٕ تھٲیِو پنٕنۍ صحبت کینٛہہ، تِمن نِش ژٔٹِو صحبت۔ کیازِ؟ تمِچ مثال کٔر بیان جناب محمد۔ فرمووُکھ، تمِچ مثال گٔے یِہوٚے کھاروانٕچ بٔٹھ۔ اما ان یحرق ثیابک، اتہِ ہسا دزن ژےٚ پلو۔ کھاروانس منٛز زن بیہکھ، تتہِ کیٛاہ دزن؟ کیٛاہ حض دزن؟ تتہِ دزنَے پلو۔ میون نبی علیہ الصلوۃ والسلام چھُ ہیٚچھناوان، یُتھ نہٕ زارٮ۪ن سۭتۍ بیہکھ، اتہِ لاری بُرٕ صحبت، یُتھ نہٕ شرابٮ۪ن سۭتۍ بیہکھ، اتہِ لاری بُرٕ صحبت، یُتھ نہٕ یِمن نافرمانن سۭتۍ بیہکھ، اتہِ لاری بُرٕ صحبت۔ اگر نہٕ وۄنۍ پلو دزنَے، اما ان تجد منہ ریحا خبیثا، تیٚلہِ تہِ واتہِ ژےٚ تام بدبو امہِ کھاروانٕچ، یُس یہِ فام یا باقٕے چیٖز چھِ اتہِ دزان، امِچ بدبو واتہِ، امہِ سۭتۍ واتہِ نۄقصان۔ یتھ سۭتۍ ٲسۍ نہٕ بیٚہوان کینٛہہ، تیٚلہِ کتہِ آسکھ بیٚہوان نۄمنٕے مجلسن منٛز؟ صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند۔ یہِ صحبت بدلایی انشاءاللہ۔ پروردگارا بدلاو سون نصیب۔ خدایا سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف۔ یِم تہِ ییٚتٮ۪ن بِہِتھ یِہِنٛدۍ حاجات روا، یِم علماء کرام سلامت، یِہِنٛدِس علمس ہُرٮ۪ر، اخلاقس ہُرٮ۪ر، ربا منتظمین سلامت، یِمو کوٚر تِہِنٛدِس کرنس قبولیت، یِہِنٛدِس کرنس اجابت۔ ربا رٲضۍ روز اسہِ پٮ۪ٹھ، پنٕنۍ رضامندی کر نصیب۔ خدایا پنٕنۍ رضامندی کر نصیب۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ۔